سٲنِس نوجوانَس منٛز چھِ سۄ صلٲحیت کہِ سُہ ہیٚکہِ اِنشاء اللہ ہر کانٛہہ ذِمہٕ دٲری سنٛبھٲلِتھ، سُہ ہیٚکہِ عوامٕچ اکھ اجتِمٲعی آواز بٔنِتھ. أسۍ چھِ کوٗشِش کران اِنشاء اللہ مُتحدہ مجلِس علماء کہِ طرفہٕ تہِ، اِنشاء اللہ ماہِ سیامُک رٮ۪تھ مۄکلہِ تہٕ تَمہِ پتہٕ تہِ کرو أسۍ یہِ عمل شروٗع. یقیٖنی بناوو کہِ ہر سطحس پٮ۪ٹھ اِتحاد، اِتفاق، یکجہتی، اسلامٕچ یۄس عملی دعوت چھِ تتھ پٮ۪ٹھ چھُ اسہِ فوکس کرُن، نہ کہِ مسلکی معاملات تہٕ مسلکی اِشوٗزن پٮ۪ٹھ. ماہِ رمضانُک مُبارک رٮ۪تھ چھُ اسہِ یہِ دعوت تہِ دِوان کہِ أسۍ کرو زیادٕ کھۄتہٕ زیادٕ وقت صرف عباداتن منٛز، معاملاتن منٛز، نمازٕ، روزٕ، تراویح، تلاوت. ییٚتٮ۪تھ زن لُکن پٮ۪ٹھ چھِ ذِمہٕ دٲری، تتٮ۪تھ چھِ حکوٗمتس پٮ۪ٹھ تہِ کینٛہہ ذِمہٕ دٲری آسان. یِمن ایامن منٛز چھُ افسوس کہِ أسۍ وٕچھان چھِ کہِ وٕنہِ چھِ سردی، پٔتِم ونٛدٕ کوٗتاہ مُشکِل اوس، یُس بِجلی ہُنٛد ناقص تریٖن انتظام اسہِ یتھ ؤرۍ یَس انٛدر وٕچھ یا پٔتمہِ ؤری یَنہٕ پٮ۪ٹھ یہِ ونٛدٕ شروٗع گوٚو، شایدٕے اوس یوٗتاہ ناقص انتظام یِمن 10-30 ؤرۍین ہُنٛد. بِجلی ہُنٛد چھُنہٕ نامو نِشانٕے، سحرس، اِفطارس شیڈیوٗل دِتُکھ، تتھ پٮ۪ٹھ چھنہٕ عملٕے. لُکھ چھِ پریشان کہِ کم سے کم یِمن ایامن منٛز پزِ ہا حکوٗمتس یہِ زانُن کہِ یہِ چھُ متبرک رٮ۪تھ، یِم ہٮ۪کہن نہ کم سے کم بِجلی مٔزیٖد فروخت کٔرِتھ. یوٗتاہ کیاہ اوس یہِ مُشکِل معاملہٕ، اَتہِ چھُنہٕ بَنان پَکُن، ٹریفِکُک نِظام چھُ درہم برہم، وَتہٕ چھِ کھٔنۍ کھٔنۍ، وَتہٕ کَرٮ۪کھ بِلکُل کان تانٛگ، فُٹ پاتھ بَڑٲوِکھ. تُہۍ چھِو وٕچھان کہِ یِہوٚے حال چھُ جامع مسجِدِ أنٛدۍ پٔتۍ تہِ، لُکھ یِہن تہٕ گٲڑۍ کَتہِ تھاوان. تہٕ اِنشاء اللہ بٕتھِ چھِ عیٖد یِنہٕ واجِنۍ، أسۍ چھِ اپیٖل کران تِکیٛازِ عوامُک چھُ یہِ دیریٖنہٕ مُطالبہٕ، عوامُک چھِ یہِ اجتِمٲعی آواز کہِ یِم زَن سیٲسی قٲدی چھِ، یِم زَن نوجوان چھِ جیلن انٛدر، عقوٗبت خانن انٛدر، أسۍ چھِ حکوٗمتَس اپیٖل کران کہِ تِم گژھن رِہا یِن کرنہٕ. بیٚیہِ چھِ أسۍ تھاوو توقع تِکیٛازِ تُہۍ وٕچھِو کہِ واریاہ چھِ تِم یِم زَن سرینگر واریاہ دوٗر جموں کشمیٖرَس مُختلِف رِیاستَن ہِنٛدٮ۪ن جیلَن منٛز چھِ آمٕتۍ تھاونہٕ، تور چھِنہٕ تِہِنٛدۍ عزیٖز و اقارِب ہٮ۪کان وٲتِتھ، تِہِنٛدۍ یِم زَن رِشتہٕ دار چھِ تِم چھِنہٕ ہٮ۪کان وٲتِتھ تِمَن تور. ؤری واد گٔے تِمَن اَڑٮ۪ن تور بنٛد، خاص کر 2019 پٮ۪ٹھ چھِ أڑۍ بنٛد. تہٕ أسۍ کَرو اپیٖل حکوٗمتَس کہِ ماہِ رمضانٕکہِ توسطہٕ یہِ بَنہِ اَکھ، بہٕ وَنہٕ یہِ کہِ خیر سگٲلی ہُنٛد اَکھ پیغام آسہِ یہِ کہِ یِمَن پَزَن یِم نوجوان تہٕ یِم سیٲسی قٲدی رِہا کَرٕنۍ اِنشاء اللہ.